گر چشمِ مستانَے تیٖر زن بُمبہٕ کمانَے، خندکار غنچہِ دہانَے اسنس پٔرۍ لجے یو یا نبی۔ علیک یا رسول سلام علیک، یا حبیب سلام۔ منہِ منٛز یارِ تما بے رنہِ منٛز خاص نٮ۪مہٕ کھٮ۪کھ نتَے بال کھٮ۪مَے بے روشنس پٔرۍ لجے یو یا نبی سلام، یا رسول سلام، یا حبیب سلام علیک۔ شمع کمو دوٚدُکھ سُے محبت، ونتم کُہُنٛد چھُے اُشتراوان، دارِ ژےٚ کیو گوٚے وطنس پٔرۍ لجے یو یا نبی سلام، یا رسول سلام، یا حبیب سلام علیک۔ فخر لولمہٕ ژر بر پنجی بے، سانہِ کرم کر بین چانہِ، اسہِ ژلے شر بینس پٔرۍ لجے یو یا نبی سلام۔ یا حبیب سلام، صلوات اللہ، کا صلوات اللہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين. اللهم صل على سيدنا محمد النبي الأمي وعلى آله وسلم تسليما. رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب يوم القيامة واحشرنا مع المتقين مع الأبرار. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا طيبا. آمين برحمتك.